خواتین و حضرات آداب۔ بہٕ چھُس تُہُنٛد میزبان جاوید گیلانی تُہنٛدِس خدمتس منٛز پیش۔ آز چھُس بہٕ بیٚیہِ زٕ دلیٖلہٕ ہٮ۪تھ تُہنٛدِس خدمتس منٛز آمُت۔ دپان، یہِ اوس اکھ زُراہ اکھ أکِس گامس منٛز روزان۔ أمۍ ٲسۍ پنٕنۍ گرِکۍ زبردست تنگ أنۍمٕتۍ، تِکیازِ یہِ اوس ہمیشہ الہٕ کُلِس تُلہٕ کُل بوزان۔ تہٕ اس لیے کوٚر یِمو کٲم، یِمو دوٚپ أمِس، دوٚپُس، "نیر سا شہر، شہرٕ کرِ موٚزوٗریا ووٚزوٗریا۔" بہرحال، یہِ درٛاو اَکہِ دۄہ تہٕ ووت شہر۔ أمِس اوس قٕسمت بڑٕ اصل۔ گۄڈٕنِکی دۄہ میٖج أمِس موٚزوٗرۍ بڈشاہ صٲبنِس محلہٕ خانس منٛز۔ تہٕ یہِ لوٚگ اَتہِ موٚزوٗرۍ کرنہِ۔ تہٕ کینٛہہ دۄہ گُزرِتھ پیٚیہِ أمِس پٮ۪ٹھ نظر، یُس اَتہِ کھٮ۪ن چٮ۪نس پٮ۪ٹھ اوس۔ تٔمۍ دوٚپ، "مےٚ چھُ کِچنس منٛز ضروٗرتھٕے نفر اکھ۔" تہٕ أمۍ تُل تہٕ دوٚپنَس، "ژٕ کر سا وۄنۍ کِچنس منٛز کٲم۔" ییٚتہِ بڈشاہ صٲبنہِ خٲطرٕ اوس یِوان بناونہٕ کھٮ۪ن چٮ۪ن۔ یِم ٲسۍ دپان بڈشاہ صٲبٕنۍ ٲخری دور، ٲخری ایام۔ تہٕ اَکہِ دۄہ پیوٚو أکِس، یُس زن بڈشاہ صٲبنِس محلہٕ خانس منٛز کھٮ۪ن چٮ۪ن اوس نِوان، تٔمِس پیوٚو کیٛاہ تام بٮ۪مار پیوٚو سُہ، تٔمۍ سٕنٛدِ جایہِ نیوٗ أمی کھٮ۪ن نوکر چاکر کھڑا، تہٕ یہِ تہِ اوس تِمو منٛز اکھ اکھ۔ بڈشاہ صٲبس پیٚیہِ أمِس پٮ۪ٹھ نظر تہٕ ووٚننس کیٛاہ تام، پرٛژھنس۔ أمۍ بوٗز حسبِ عادت، یِتھ پٲٹھۍ، کیٛازِ یہِ اوس بِچور زوٚر، تہٕ أمۍ بوٗز الدٕ بدل، الہٕ کُلِس بوٗزُن تُلہٕ کُل۔ تہٕ أمۍ ووٚن غلط جواب۔ بڈشاہ صٲب گوٚو حٲران۔ یِم زن اَتہِ أمِس نوکر چاکر کھڑا ٲسۍ، تِمو ووٚن حظ، دوٚپُس، "یہِ حظ چھُ زوٚر۔" أمۍ پرُژھ أمِس بیٚیہِ تہِ کیٛاہ تام، أمۍ ووٚن بیٚیہِ الہٕ کُلِس تُلہٕ کُل۔ تہٕ بڈشاہ صٲبس آو اَسُن تہٕ أمۍ دیُت حُکُم کہِ یہِ ہسا گژھِ پرٛٮ۪تھ دۄہ مےٚ یِتھے پٲٹھۍ یور اَنُن شامن، ییٚمہِ ساتہٕ أمِس کھٮ۪ن چٮ۪ن آسہِ ہے کھیوٚن آسان۔ تہٕ گوٚو صحیح۔ تہٕ جناب عالی دپان، امہِ پتہٕ روٗد یہِ ہمیشہِ بڈشاہ صٲبنِس خدمتس منٛز شامس یہِ مجمہٕ انان، بتُک یا کیٛاہ آسہِ کھٮ۪ن چٮ۪ن ضیافت آسان۔ تہٕ بڈشاہ صٲب اوس أمِس یِتھے پٲٹھۍ سوال پرژھان، یہِ اوس الہٕ کُلِس تُلہٕ کُل بوٗزِتھ بدل بدل جواب دِوان۔ تہٕ بڈشاہ صٲب اوس اتھ پٮ۪ٹھ بڑٕ خۄش گژھان تہٕ اسان۔ مگر یِم أمِس باقٕے یِم اتھ کِچنس منٛز ٲسۍ کٲم کران، یِمن ژۄکے یہِ۔ یِمن دوٚپ، "نہ، ہے، أمِس چھُ بڈشاہ صٲب سخ کران، اسان بڈشاہ صٲب، أمِس دِوان انعام اکرام۔ ٲخٕر اتھ کیٛاہ بنہِ؟" گوٚو یِمن جیلسی، وۄنۍ کیٛاہ بنہِ؟ دپان، یِمو بنٲو سٲزِش اکھ۔ گۄڈٕ سوٗنٛچُکھ، گۄڈٕ مارُن، پتہٕ دوٚپُکھ، "نہ، بڈشاہ صٲب ژھانٛڈِ أمِس، اتھ پیٚیہِ لینے کے دینے۔" ٲخرس کوٚر یِمو، یِمن منٛز اوس گاٹلا اکھ، تٔمۍ دوٚپنکھ، "أسۍ کرو کٲم، ییٚمِس دپو بڈشاہ صٲبن دوٚپنے ژٕ گژھ گرٕ، ژےٚ گٔیی چھُٹی کینٛژن دۄہن، تہٕ بڈشاہ صٲبس دپو، دپوس سُہ حظ گوٚو گرٕ، تٔمِس ؤژھ شیٚچھ کیٛاہ تام، تتہِ حظ اوسُس کیٛاہ تام دٔلیٖل، کٲم ٲسٕس۔" تہٕ یِتھ پٲٹھۍ ژھانٛڈن یِم اکھ أکِس پتہٕ کِہیٖنۍ۔ تہٕ بنٲوٕکھ یہِ سٲزِش تہٕ دوٚپُکھ أمِس، یہِ دوٚپُس، "نیر سا، ژےٚ چھُے بڈشاہ صٲبن دوٚپمُت، ییٚلہِ بہٕ ژےٚ ناد سوزے گرٕ، تیٚلہِ ییٖزِ۔ ژٕ گٔژھۍ سیوٚدُے پنُن گام۔" بڈشاہ صٲبن پرُژھ شامن حسبِ معموٗل، سُہ کتہِ چھُ؟ تٔمِس دوٚپُکھ، "تٔمِس حظ آو گرِ ناد کیٛاہ تامَتھ، سُہ حظ کھوٚت گرٕ۔" دۄہ گٔے گُزران تہٕ أتھۍ منٛز گوٚو بڈشاہ صٲب مٔرِتھ۔ تہٕ یہِ زوٚر یُس زن چھُ، یہِ چھُ پننہِ گرِ بِہِتھ بڈشاہ صٲبنِس آلوس پیاران۔ گژھان گژھان گٔے 12 ؤری۔ 12 وٕہٕرۍ آو أمِس اَکہِ دۄہ جیرٕ۔ أمِس آو جیرٕ۔ أمۍ دوٚپ، "بڈشاہ صٲبن سوٗز نہٕ مےٚ شیٚچھا ویچھا کینٛہہ۔" أمۍ لٲگۍ زرکہٕ برکہٕ کروٕنۍ پلو تہٕ درٛاو۔ یُتھُے یہِ درٛاو نٮ۪بر، یہِ چھُ وُنہِ گامسٕے منٛز پکان، أمِس چھُ شہر گژھُن بڈشاہ صٲبس سمکھنہِ۔ تہٕ أمِس پرُژھُکھ اَتہِ لُکو، "ژٕ کوٚت سا درٛاکھ پلوا ولوا لٲگِتھ؟ خٲرٕے چھا؟ یہِ چھُکھ نہٕ گۄڈٕ بوزٲنی کینٛہہ۔" ٲخرس ووٚن أکۍ أمِس، دوٚپنَس، "ہے یارٕ، ژٕ کوٚت درٛاکھ؟" دوٚپُس، "ہے، مےٚ ہسا چھُ گژھُن بڈشاہ صٲبس نِش۔" دوٚپنَس، "ہاں، ژےٚ چھُے بڈشاہ صٲبس نِش گژھُن؟ ہے، تٔمِس ہے گٔے 12 ؤری موٗمتِس، یہِ چھُ بیٚیہِ بوزان الہٕ کُلِس تُلہٕ کُل۔" ٲخرس گوٚو سُہ أمِس کنس تل تہٕ دِژنس کرٛٮ۪کہٕ۔ دوٚپنَس، "سُہ ہا موٗد 12 ؤری برونٛٹھ۔ أمِس گٔے راے، سُہ چھُ أزۍ موٗدمُت۔" تہٕ أمۍ لِتھنوو پان، یہِ چھُ وَدان، رِوان۔ گٔے لُکھ جمع۔ وۄنۍ کیٛاہ بَنہِ؟ أمِس چھِ سٲری سنبھالنٕچ کوٗشِش کران، مگر یہِ چھُنہٕ سنبھلان کینٛہہ۔ بہرحال، اَتٮ۪ن اوس اکھ کھڑپنچا گامُک۔ اورٕ آو بیٛاکھ نفرا، أمۍ پرُژھ أمِس، دوٚپنَس، "یہِ کیٛاہ حظ دٔلیٖل؟" ہے، یہِ ہسا چھُ عجیٖب غریٖب نفرا۔ أمِس چھے نہٕ کتھ یِوان سہل سہل سمجھ۔ یہِ چھُے کنو تہِ گوٚمُت۔ یہِ چھُے آز ودان بڈشاہ صٲبس 12 وٕہٕرۍ۔ زٔرۍ بوٗز 12 وٕہٕرۍ، بڈشاہ موٗد۔ یِتھ پٲٹھۍ گٔیہِ یہِ کتھ سٮ۪ٹھاہ مشہوٗر سٲنِس سماجس منٛز کہِ زٔرۍ بوٗز 12 وٕہٕرۍ، بڈشاہ موٗد۔ وۄنۍ وَنو بہٕ تۄہہِ بیٛاکھ اکھ دٔلیٖلا اکھ۔ دَپان، یہِ اوس شخصا اکھ أکِس گامَس منٛز روزان تہٕ أمِس ٲسۍ واریاہ نیٚچوۍ۔ تہٕ یُس زَن یہِ کوسہٕ کوٚٹ اوس، یہِ اوس أمِس سٮ۪ٹھاہ چالاک تہٕ محنتی۔ دَپان، أمِس اوس پَنُن مول موج بَڑٕ پیار کران، لاڈ کران۔ اَمہِ کِنۍ ٲس اَتہِ دۄہَے گَرَس منٛز زٕکھ زٕکھ آسان، لڑٲے آسان، جھگڑٕ آسان۔ تہٕ ییٚمہِ ساتہٕ أمِس خانٛدر کوٚرُکھ، تہٕ أمِس پیوٚو گَرٕ منٛزٕ الگ نیرُن۔ دَپان، یہِ درٛاو پننہِ گَرٕ منٛزَے الگ اَکہِ دۄہ تہٕ ووت پننِس دوستَس نِش۔ دَپان، یُس زَن یہِ دوست أمِس اوس، أمۍ دوٚپنَس، "مےٚ نہ چھَنہٕ جایا وایا کینٛہہ، ژٕ کر کٲم، مےٚ چھے کُٹھ، کُٹھِ پٮ۪ٹھ کَنۍ چھُ اَکھ کَمرٕ ہنا اَکھ، ژٕ بیٚہہ تان تٔتھۍ۔" دَپان، یہِ گوٚو تور تہٕ کُٹھِ پٮ۪ٹھ کَنۍ یُس کَمرٕ اوس، تٔتھۍ منٛز پَنُن گُزر بسر کران۔ چوٗنٛکہِ یہِ اوس زبردست محنتی، یہِ اوس محنت کران زبردست، بیٚیہِ اوس چالاک تہِ۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ کوٚر أمۍ پَنُن پان کھڑا۔ أمِس بَنے پونٛسہٕ واریاہ۔ چوٗنٛکہِ أمِس ٲسٕے پَنٕنۍ پُرن، أمۍ دوٚپ، "وۄنۍ بَناوو مکان ہنا اکھ۔" تہٕ گوٚو یی فٲصلہٕ کہِ وۄنۍ ہسا بَناوٕ بہٕ مکان۔ دَپان، یُتھُے أمۍ مکان ہیوٚت بَناوُن، أمِس ہیٚتِن یِم وارٕ وارٕ یِم أمۍ پونٛسہٕ ٲسۍ سۄمبرٲومٕتۍ، یِم ہیٚتِن أمِس مۄکلٕنۍ۔ یوٚتام اَتھ پٮ۪ٹھ کَنٮ۪تھ پَش دیُتُکھ اَتھ مکانَس، توٚتام گوٚو أمِس سورُے خرٕچ، وۄنۍ چھُنہٕ أمِس کِہیٖنۍ۔ یَپٲرۍ چھُ یہِ سونٛچان، رِواجہِ موٗجوٗب یُس زَن چھان چھُ، أمِس ہسا چھُ دستار گنٛڈُن۔ وۄنۍ کیٛاہ بَنہِ؟ وۄنۍ کَتہِ اَنہٕ بہٕ پونٛسہٕ کہِ أمِس اَنہٕ نوٚو دستار مٔلۍ؟ مکانہٕ تہِ بنوو۔ وۄستہٕ کارو نی پونٛسہٕ تہِ، موٚزوٗرو تہِ نی پونٛسہٕ، مگر وۄنۍ اٹکونس أمۍ چھانن۔ دپان چھُم، موٚزوٗرۍ گٔے پوٚتُس، گۄڈٕ گٔے بخشٲیِش۔ پٮ۪ٹھٕ چھُم منٛگان بخشٲیِش دستار۔ راتہٕ پٮ۪ٹھ ووتُم سونٛچان، یہِ دستار کتہِ اَنہٕ؟ چھُنہ صلاح، بہٕ دِمہٕ أمِس یہِ پننُے دستار چھٔلِتھ چھٔکِتھ۔ ٲخرس نیوٗ أمۍ یِہوٚے فٲصلہٕ زِ یُس مےٚ پنُن دستار چھُ، یِہوٚے چھلو، یِہوٚے گنٛڈو أمِس۔ مگر یِم زن أمِس باقٕے ہمسایہِ ٲسۍ، دوس ٲسۍ، یار ٲسۍ یا پنٕنۍ زنان ٲسۍ، یِم ٲسۍ أمِس ونان، "اہنہٕ، پنُن دستار گنٛڈکھ أمِس، پانہٕ کیٛاہ کرکھ؟" یہِ اوسُکھ اورٕ ونان۔ چھانہٕ، گنٛڈ تہٕ دستار، پانہٕ روز وۄڈنُنُے۔ یِتھ پٲٹھۍ گٔیہِ سماجس منٛز یہِ کتھ سٮ۪ٹھاہ مشہوٗر، چھانہٕ، گنٛڈ تہٕ دستار، پانہٕ روزٕ وۄڈنُنُے۔ ناظریٖن کرام، مےٚ ؤنۍمو تۄہہِ آز زٕ دٔلیٖل تہِ۔ اکھ، زٔرۍ بوٗز 12 وٕہٕرۍ، بڈشاہ موٗد۔ تہٕ بیٛاکھ، چھانہٕ، گنٛڈ تہٕ دستار، پانہٕ روز وۄڈنُنُے۔ بیٚیہِ سپدِ تۄہہِ سۭتۍ مُلاقات۔ دِیِو اِجازت، خۄدایَس حوالہٕ۔